السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أکِس وائرل ویڈیو کلپہِ متعلق اَسہِ ریئیکشن دِنہٕ وٲلۍ۔ یعنی دوستو، یہِ وٕچھِتھ چھِنہٕ بروسے گژھان، یہِ آسہِ ہا پوٚز۔ یعنی دوستو، اکھ نفر گُزریو، ییٚمِس زَن ناو اوس شبیر احمد۔ زٕ ترٛےٚ دۄہ گٔے أمِس گُزریمتِس۔ ترٛےٚ دۄہ پتہٕ لٔج أمۍ سٕنٛز قبرِ منٛز آواز یِنۍ، ٹٔنٛگ ٹٔنٛگ لٔج گژھنہِ، مےٚ بچٲیِو وغیرہ۔ دوستو، لُکھ گٔے واریاہ پریشان۔ بہٕ ہاوو تۄہہِ یہِ ویڈیو کلپ تہِ، اَمہِ برونٛٹھ چھُ یِہوٚے رِکویسٹ تۄہہِ، اگر تۄہہِ یہِ چینل سبسکرائب آسیو کرنٲیِتھ تھٲومٕژ، یہِ کٔرۍزیو سبسکرائب۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اتہِ چھِنہٕ بروسے گژھان، یہِ آسہِ ہا پوٚز۔ دوستو، یہِ واقعہ سپدیو پاکستانس منٛز، چوٗنٛکہِ تۄہہِ آسیو پتہ پاکستانس منٛز چھِ تِم واقعہ سپدان یِمن پٮ۪ٹھ انسانس بروسے چھِ گژھان، یعنی تتہِ چھِ راتھ کِژ أکِس لڑکس کوٗر بنان، کورِ بنان لڑکہٕ۔ اتہِ چھِنہٕ سمجھے یِوان۔ دوستو، اتھ متعلق چھِ یِتھ پٲٹھۍ وننہٕ یِوان، چھِ 100% پوٚز۔ باقی دوستو، اسہِ چھِ وۄنۍ موتس خٲطرٕ تیار روزُن، یعنی سون روح ہیٚکہِ کُنہِ وِزِ تہِ قبض گٔژھِتھ۔ یعنی تیار کیٛاہ چھُ روزُن؟ تِم کامہِ چھِ کَرٕنۍ یِم سون اسلام چھُ اجازت دِوان، تِم کامہِ چھِنہٕ کَرٕنۍ کِہیٖنۍ یِم سٲنِس اسلامس منٛز چھِنہٕ اجازت کِہیٖنۍ، یعنی حرام کامہِ چھِنہٕ کَرٕنۍ کِہیٖنۍ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرائب۔ وۄنۍ دِیِو بٲیِس اجازت۔ اللہ حافظ۔